علی محمد و صلی علی رسول الکریم، اما بعد، قال اللہ تعالی فی القرآن الحکیم، اعوذ باللہ السمیع العلیم من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، وتعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان واتقوا اللہ ان اللہ شدید العقاب۔ زمانہ بڑے شوق سے سن رہا تھا، زمانہ بڑے شوق سے سن رہا تھا، ہم ہی سو گئے داستان کہتے کہتے۔ سورہ مائدہ کی آیت کریمہ کو تلاوت، یہ دہمی آیت کریم سورہ مائدہ، یاد مز اللہ تعالیٰ بیان کران، وتعاونوا علی البر والتقوی، تو کریو مدد سارنی مسلمانن چھ ایمان حکم کر اللہ تعالیٰ سن طرف، تو کریو مدد نیکی ہنزن کامین ماز بے تقوی چن کامین ماز، ولا تعاونوا علی الاثم والعدوان، گنہس مز مکریو معاونت بے اس کہن، زیادتی مز مکریو بے اس معاونت کہن، سیتی مبنیو بے اس نفرس یوزن غیبت آس کر چغل خوری آس کر تہمت ترائشی آس کر یمن گنہن مز گھس نی بے حساب، یہ حکم خدا مند واتقوا اللہ، اللہ تعالی پوچھو ان اللہ شدید العقاب، اللہ تعالی چھ سخت ترین عذاب دن وال، اور اللہ تعالیٰ گھو کھوس یہ کامین نش بیزن وتعاونوا علی البر والتقوی، یہ فرض خدا مند ہر مسلمان نیکی یم سات آس کن جائے وچان ات مز مدد کر، نبر کن مسجد ہند تعمیر خاطر ان مدد کر، فرض خدا مند یت ہو تیت کرو، کرور پتی ہوں ہر اک مدد کرت کی، مگر یت دہائی روپیے ہاتھ روپیے ساس روپیے یوتا تہ معاونت ہرت تیوتا گھس کر قبل اس کے کہ القلیۃ الصلفیہ پہ ترا بہ کی روشنی کی کلمات ون بہ گڑ کہ کام کت کن انجام دن، اس مسجد تاری یہ اجتماع اس کانفرنس یہ اس کنوہ شیت ژنمت مز یہ مسجد تاریس من شروع کرم تمہ سات کن جائیں فل ڈے کانفرنس کر پیشن پہ دگرس تین یا کہیں بج پہ اکس بج تین کورمت مہن وار یاد کہین کہیں بج پہ اکس بج تین کورا کن اک بج پہ ثن بجن تین کور، مولوی محمد یوسف ڈار صاحب مقرر، غلام نبی قریشی استان مقرر، بیس میں والد محروم مولانا عبدالرشید طاہری رحمت اللہ علیہ، تمو کور خطاب تقوی کس موضوع یہ ابتدا، دہم ویری کور اس فل ڈے صبح دہ بجے پہ شام پانچن بجن تک، اور یم سات تریم ویری گو تریم ویری کور اس اجتماع فل ڈے یہ بیاکھ اجتماع کور اس نٹی پورس اندر، یہ محترم ماسٹر محمد یوسف نٹی پورا صاحب نماز پران یا خطابت کران، اور تمو تک مسجد مز کر اجتماع، یہ سلسلہ رود جاری کنوہ شیت نمنمت تان، کنوہ شیت نمنمت تان مز بوس بہ مرکزی جمعیت اہل حدیث جموں کشمیر اندر، تو اک پرپوزل اک تروہ میں تتس ناجم تبلیغ مولوی غلام نبی وانی صاحب اللہ تعالیٰ کرنس مرحوم مغفور، تم تہ گزرے پتمن ورین مز، اور غلام نبی نوہٹا مرحوم یم زن تمو یت میون پرپوزل وچ مے ون تمہن اچھے اک اجتماع کران جمعیت اہل حدیث حلقہ بٹمانی کے تحت، تمہن دونوں اس کران ادارہ دعوت القرآن و سنہ کتاب سب سے، اور اچھے اک اجتماع کر تھی کریو چور اجتماع اس کرو بے اترا اتوار زار، اور تمو کور ایکسپٹ، تم پہ ون کر چوز کس کس مسجد کران، گوڈنک مسجد کر مے چوز گاو قدل، دہم مسجد کر مسجد تاہری، تریم مسجد کر اس زال ڈگر مسجد، اور ژوری مسجد ون مے تم مے دس تریو پہ چھ مے نظر یوان ژوری مسجد کس کرو، اور پتہ کر تمو سن نوشہرا منتخب یس زن نوشہرا جامع عدیس، اور ژور اجتماع گئی ات ورس من کامیاب ترین، اور ونیک تان تم اجتماع جاری ساری سوائے پتم زری گئی کووڈ کہ وجہ سے تم گئی بند، تم ورائے یہ زن یہ صدقہ جاریہ یہ روزان صدقہ جاریہ یہ روزان ات ثوابن یہ زن مینوفیکچرنگ مشین مینوفیکچرنگ کمپنی اک اجتماع تھو اس تمہ سات کر رود قائم و دائم تیوتا ات کرو ڈلے ڈلے کرو کم ڈلے کرو کم ڈلے سے زیادہ یہ زن اجتماع اس تمہ سات اک اجتماع کور تم پتہ پک برونٹ برونٹ برونٹ
وۄنۍ ییٖتیٛاہ تہِ یِم اِجتِما گژھِ اللہ تعالیٰ ہَس نِش چھِ اَسہِ اُمید اللہ تعالیٰ تھاوِ اَسہِ سارنٕے صدقہِ جٲریَس منٛز قبوٗل اِنشاء اللہ. اور یِتھَے کٔنۍ چھِ بیٛاکھ ییٚمہِ ساتہٕ أسۍ محترم برادر محمد یوٗسُف بٹ صٲب صدرِ حلقہ بَنے تہٕ یِمو تھوٚو اَسہِ نازمہِ تبلیغ بہٕ تَمہِ ساتہٕ اور تَمہِ ساتہٕ کَرِ اَسہِ شامہٕ پٮ۪ٹھ خۄفتَن تام اِجتِما شروٗع بیٚیہِ کَرِ مےٚ دِگرٕ پٮ۪ٹھٕ شام تام بیٛاکھ ٹٔرٕن بیٛاکھ ٹٔرٕن کٔر دِگرٕ پٮ۪ٹھٕ عِشاہَس تام اور یِم اِجتِما تہِ چھِ وٕنکیٚنَس جٲری سٲری سٲرسٕے کٔشیٖرِ منٛز تِمَن دۄہَن ٲسۍ نہٕ یِم گژھان تِمَن دۄہَن کوٚر اَسہِ اِبتِدا بَٹمالنِسٕے اَندَر منٛز اور یہِ تہِ چھُ صدقہِ جٲریہ اَسہِ نِش. اور تَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ حلقے بَٹمالیُک آفِس ییٚمہِ ساتہٕ اَسہِ حلقے بَٹمالیُک رِوایِز کوٚر 2002 منٛز ییٚمہِ ساتہٕ محمد یوٗسُف بٹ صٲب اَسہِ حلقہٕ صدر بَنے اَسہِ نِش اوس نہٕ کِہیٖنۍ اَکھ ٹرٛنٛک اوس ٹرٛنٛک اَکھ اوٚن مٔلۍ یِہوٚے اوس خٲلی اَتھ منٛز ٲس بٮ۪نٛکُک پاس بُک اَکھ بیٚیہِ أنۍ مےٚ 5 لٮ۪ٹَر پیڈ یِم بَنٲوِتھ کرٛاوُن پرٛنٛٹِنٛگ پرٛٮ۪سَس نِش بیٚیہِ أنۍ رٔسیٖد بُک 10 بَنٲوِتھ اور اَمہِ علاوٕ اوس نہٕ کِہیٖنۍ سِٹیمپ 2 صدرٕ سٕنٛز تہٕ سٮ۪کٹرٛی سٕنٛز أنۍ یہِ کوٚر اِبتِدا اور تَمہِ پَتہٕ 2006 منٛز ییٚمہِ ساتہٕ اَسہِ پَتہٕ مےٚ ییٚتہِ آفِس کَرنو چالوٗ حلقے بَٹمالیُک آفِس روٚٹ اَسہِ کِراے پٮ۪ٹھ اور سُہ حلقے آفِس چھُ وٕنکیٚنَس تہِ جٲری سٲری بٔلکہِ تَمہِ پَتہٕ ہیوٚت اَسہِ بیٛاکھ مکان 10 لَچھَن رۄپیَن بیٛاکھ مکان تہِ ہیوٚت 10 لَچھَن رۄپیَن بیٛاکھ مکان ہیوٚت اَسہِ 17 لَچھَن رۄپیَن بیٛاکھ مکان ہیوٚت اَسہِ 17 لَچھَن اور بیٚکِس مکانَس چھُ وٕنکیٚنَس سودا گژھان اِنشاء اللہ رحمان 75 لَچھَن منٛز اِنشاء اللہ رحمان الحمدُاللہ رب العالمین. اور یُس زَن یہِ جٲری سٲری کٲم چھِ یہِ چھِ تیٚلہِ گژھان ییٚلہِ اِنسانَس خلوٗص آسہِ ییٚلہِ اِنسانَس حِکمَتہِ عملی آسہِ ییٚمہِ ساتہٕ پٕلینِنٛگ آسہِ. أسۍ چھِ وٕچھان 2008 منٛز کوٚر اَسہِ اِسلامِک ایجوکیشَن سٮ۪نٹَر قٲیِم اور وٕنکیٚنَس چھُ 2022 بیٚیہِ 14 ؤری گٔے اِسلامِک ایجوکیشَن سٮ۪نٹرَس چَلان ہَتھٕ بٔدۍ تہٕ ساسہٕ بٔدۍ سٹوٗڈَنٛٹ گٔے مُستفیٖد اَمہِ نِش اور تِم ییٚتٮ۪ن تہِ وٕنکیٚنَس تبلیغ کَران ییٚتٮ۪ن تہِ دیٖن پھٲلاوان تَمِچ نیکی چھِ سانٮ۪ن نامے اعمالَن منٛز یِوان لیکھنہٕ. اِسلیے یِژھٕے نیکی کَرنٕچ چھِ ضروٗرت. اَمہِ پَتہٕ چھُ ہوپ فار ہیوٗمنِٹی کوٚر قٲیِم محترم اعجاز احمد بَٹوٗ صٲب چھِ اَسہِ ییٚتہِ نوجوان یِم ہیلٕپ پورَس منٛز ٲسۍ تِمو کوٚر ییٚتہِ ہوپ قٲیِم اور تَمہِ پَتہٕ روٗد یہِ سِلسِلہٕ چالوٗ 2014 منٛز ییٚمہِ ساتہٕ محترم 2015 منٛز محمد یوٗسُف بٹ صٲب نازمہِ تبلیغ یِم وٕنکیٚنَس چھِ یِم ٲسۍ اَسہِ حلقہٕ صدر حظ دٔیمہِ لَٹہِ اور یِمو تھوٚوُس بہٕ ڈایریکٹر ہوپ. اَمہِ ساتہٕ ٲسۍ اَسہِ 1 ہَتھ تہٕ 5 سِلینڈَر اَتہِ بیٚیہِ ٲسۍ 8-10 یِم نہ حظ 2-4 ٲسۍ یِم آکسیٖجَن کَنسَنٹرٛیٹَر. تَمہِ پَتہٕ واتناو اَسہِ وٕنیُک تام اَتھ تعداد حظ وٕنکیٚنَس چھِ 100 سِلینڈَر اَسہِ نِش اور ییٚمہِ ساتہٕ کووِڈَس منٛز آکسیٖجَن دادِ ژھٹہٕ ژھٹہٕ کٔرۍ پیشَنٹو ژھٹہٕ ژھٹہٕ کٔرۍ پیشَنٹ یہِ زَن بٕے اوسُس بہٕ وٕچھان کیٛاہ ٲسۍ لُکھ کَران اور بہٕ وَنو تۄہہِ ہم نے سارے راہ اپنے عوام کو مرنے نہیں دیا یہ صحیح بات ہے ہم نے اپنے عوام کو قسم کُرسی کی حالت میں مرنے نہیں دیا. نَتہٕ اگر أسۍ وٕچھو دہلی پٮ۪ٹھ پنجاب پٮ۪ٹھ بامبے پٮ۪ٹھ ٲسۍ مےٚ پَنٕنۍ دوس کینٛہہ فون کَران دَپان ٲسۍ حالت ٲس اَسہِ زَبردست خراب لاشہٕ ٲسۍ وَتَن پٮ۪ٹھ لاشَن ہِنٛدۍ ڈیر ٲسۍ اَسہِ مگر ییٚمہِ ساتہٕ ییٚتہِ حالات اَمہِ قٕسمٕکۍ ٲسۍ مگر اَسہِ ٲس کٔرمٕژ پَبلِکَس أپیٖل اَسہِ کٔرِو مَدَد. تَمہِ ساتہٕ ٲسۍ اَسہِ 4.5 سِلینڈَر 4.5 سِلینڈَر اور اَسہِ کٔر پَبلِکَس أپیٖل تُہۍ دِیِو اَسہِ 3 سِلینڈَر کیٛازِ اَسہِ ٲس نظر ییٚتہِ گژھِ پرٛابلِم کیٛازِ ییٚتہِ چھِ وَنٛدَس منٛز گژھان آکسیٖجَن کَم اَسہِ چھِ یوٗجؤلی تہِ آکسیٖجَن سِلینڈَر ییٚتہِ لَگان اور اَسہِ کٔر پَبلِکَس اَکھ گُزٲرِش اَکھ أپیٖل اَکھ کہِ اَسہِ دِیِو سا 3 سِلینڈَر تُہۍ اور تِمو دِتۍ اَسہِ تقریٖباً 1 ہَتھ تہٕ 60 سِلینڈرَن کٔرٕکھ معاونت 3 ہَتھ گوٚو نہٕ پوٗرٕ کینٛہہ مگر 1 ہَتھ تہٕ 60 سِلینڈَر کوٚر تِمو معاونت اور ییٚمہِ ساتہٕ اَسہِ سِلینڈرَن ہُنٛد تعداد 100 ووت تَمہِ ساتہٕ لَگٲو پَتہٕ گورمٮ۪نٛٹَن پابنٛدی اَسہِ آیہِ نہٕ آکسیٖجَن سِلینڈَر وقتَس پٮ۪ٹھ بَرنہٕ کِہیٖنۍ. اور یہِ چھُ میون ذات بہٕ وَنہٕ یہِ چھُنہٕ تعٲریٖف آسان کَرٕنۍ پانَس کینٛہہ مگر بہٕ چھُسو تۄہہِ وَنان کٲم کِتھ کٔنۍ چھِ کَران کوٗتاہ پرٛابلِم چھِ گژھان سانٮ۪ن نَفرَن منٛز یِم سانہِ ہوپٕکۍ والَنٹِیٲرٕس چھِ یِم سوپ ہوپٕکۍ یِم رضاکار چھِ یِمَن پھُٹ ہٮ۪لتھٕے تَمہِ ساتہٕ دوٚپُکھ زُبیر صٲب أسۍ کیٛاہ حظ کَرو آکسیٖجَن تہِ حظ کوٚرُکھ بنٛد آکسیٖجَن چھِ أسۍ دِوان اورٕ چھِ اَنان سِلینڈَر یورٕ چھُنہٕ آکسیٖجَنٕے. اور تَمہِ پَتہٕ کوٚر اَسہِ سوشَل میٖڈیاہَس پٮ۪ٹھ اَکھ
اکھ شایا اپیل اکھ گورمنٹس کُن کہ اگر ہسا تُہۍ اسہِ فِل فور ونکیٚنس آکسیجن ایویلیبل ہیٚکِو نہٕ کٔرِتھ کینٛہہ، اگر ہسا ییٚتہِ کٲشِر مرن تمیُک ذمہٕ دار ٲسِو تُہۍ. اور مےٚ ٲس نہٕ راے، مےٚ ٲس نہٕ راے میون بیان واتہِ ہیٚرمٮ۪ن ایتھارٹیٖزن تانۍ، مگر ییٚمہِ ساتہٕ زٕ دۄہ گٔے تمہِ پتہٕ آیہِ اورٕ اسہِ فون، تِمن ہُنٛد چھِ أسۍ شُکرِیہ کران، اور چاہے ڈِوِجنل کٔمِشنر چھِ، ڈی سی کے ڈِپٹی کٔمِشنر چھِ، تِمو کوٚر کال، تِمو دوٚپ کیاہ پرابلم چھِ اَسہِ، دوٚپ کِتھ کٔنۍ چھِ اَسہِ، دوٚپُکھ نہ حظ یِم چھِ وٕنکیٚنس کران بلیک میل اکھ. مےٚ دوٚپُس نہ ہوپُک اِدارٕ چھُنہٕ بلیک میل کران کِہینۍ، دوٚپُکھ اَتھ چھُو رِپورٹ تیٚلہِ دیُن. نہ دوٚپُس کیٚنٛہہ چھُنہٕ پرواے. دۄہس راتس ہتھ سِلینڈر، زٕ ہتھ سِلینڈر، دہ سِلینڈر، یُس یہِ ایٚپلاے کرُن چھُ یہِ چھُ سہل دیُن اِنسانس، مگر ساروی کھۄتہٕ مُشکِل چیٖز اوس یِہُنٛد آدھار ڈِٹیل رَٹٕنۍ، اور آدھار ڈِٹیل رٔٹِتھ تمہِ پتہٕ یہِ گورمینٹس تام اَمی دۄہ واتناوُن. أسۍ اگر زٕ ہتھ سِلینڈر، ترٛےٚ ہتھ سِلینڈر دۄہس ٲسۍ اِشوٗ کران، ترٛٮ۪ن ہتن سِلینڈرن ہِنٛز ڈِٹیل ٲسۍ گورمینٹس پیوان دِنۍ، اَسہِ کٔمِس کٔمِس نفرس دیُت، ناو کیاہ چھُ، صناف کیاہ چھُ، ڈوسان کیاہ چھُ، آدھار کارڈ نمبر کیاہ چھُ، اور یہِ اوس اَسہِ پیوان دیُن أمِس، أمۍ سُنٛد نُسخہٕ یُس زن بٮ۪مارِ ہُنٛد نُسخہٕ چھُ، یہِ اوس پیوان تِمن واٹس ایپ کرُن. اور یہِ اوس اِنتِہٲیی سخت ترین مرحل، مگر اللہ تعالیٰ ہن کٔر اَسہِ پنُن فضل و کرم اور أسۍ گٔے کامیاب، اور اَسہِ نِش گوٚو نہٕ کانٛہہ تہِ نفر آکسیجن یِنہٕ خٲطرٕ، یُس زن آو سُہ درٛاو نہٕ آکسیجن ورٲے کِہینۍ، سِوایہِ تِم یِمو زن فارمیلٹی ہیٚچھ نہٕ کٔرِتھ کِہینۍ، کیازِ اَتھ چھِ پیوان اَسہِ فارمیلٹیٖز کرنہِ. ییٚمہِ ساتہٕ آکسیجن سِلینڈر أسۍ فری یس منٛز دِتھ، سَتترٕہ سِلینڈر کھیٚیَکھ اَسہِ، سَتترٕہ سِلینڈر دِتۍ نہٕ لُکو واپَس کِہینۍ نہٕ. تِمن چھِ أسۍ وَنان آکسیجن سِلینڈر حظ نیوٗ تۄہہِ، دَپان نہ حظ اَسہِ کوٚر نہ واپَس، کٔمِس کرو واپَس، نہ تہٕ اَسہِ چھُنہٕ وۄنۍ یادٕے. اور یِتھٕے کٔنۍ وۄنۍ تھوٚو پَتہٕ اَسہِ ساڑ پانٛژھ ساس رۄپیہِ ماڈِگیشن قۭمَتھ، اَتھ تھوٚو ماڈِگیج اَسہِ کہِ تُہۍ دِیو سا ماڈِگیج اَسہِ. بہرحال ییٚمہِ ساتہٕ یہِ عمل اَسہِ کوٚر، اللہ تعالیٰ ہن کوٚر فضلہٕ عنایت، أسۍ پٔکۍ برونٛٹھ. یِم زَن پٔتِم ترٛےٚ ؤری ٲسۍ میٲنۍ حلقہٕ صدارتَس منٛز، اَتھ منٛز کوٚر اَسہِ تقریٖباً اکھ کَرور رۄپیہِ بٮ۪مارَن دَوا فراہم. أکِس حلقہٕ سٕنٛز یہِ کٲم چھےٚ شاید بَڑٮ۪ن دَہَن تنظیٖمَن برابر، أکِس کَرور رۄپیَس کوٚر اَسہِ یِمَن اَکھ دَوا فراہم. بیٚیہِ یِم زَن کِڈنی فیلیَر چھِ تِمن چھِ پیٚوان اَسہِ ڈایلِسِس کَرٕنۍ، کینسَر پیشَنٹَن چھِ پیٚوان تھیٚرپی ترٛاونہِ، یا کٲنٛسہِ آپریشَن زَدَس چھُ پیٚوان آپریشَن کَرناوُن، تَمیُک خرچہٕ کوٚر اَسہِ برداشت. پٔتمٮ۪ن ترٛٮ۪ن ؤرۍیَن منٛز چھُ تقریٖباً اکھ کَرور رۄپیہِ، وٲتۍ اوسُس بہٕ حِساب وٕچھان، قریٖباً اکھ کَرور رۄپیہِ چھُ اَتھ پٮ۪ٹھ خرٕچ گوٚمُت. اور یہِ چھُ تُہُنٛد تعاوُن، یہِ چھُنہٕ سٲنۍ تَگَن گَرِ کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد فضل. اور تَمہِ پَتہٕ اگر وٕچھو یہِ ہوپ میڈِکیٹ، ہوپ میڈِکیٹَن چھُ وٕنیُک تانۍ پٔتمٮ۪ن ترٛٮ۪ن ؤرۍیَن منٛز ساڑ پانٛژھ کَرور رۄپیہِ ڈِسکاوُنٛٹ کٔرمٕتۍ لُکَن، یعنی مُنافہٕ یُس زَن اَسہِ رَٹُن اوس ساڑ پانٛژھ کَرور رۄپیہِ، سُہ چھُنہٕ اَسہِ لُکَن نِش مُنافہٕ روٚٹمُت کِہیٖنۍ نہٕ. سُہ نفع یُس اَسہِ 18% یا باقٕے کۭتیاہ پٔرسَنٛٹ چھِ تِم بَنان، یُس اَسہِ ڈِسکاوُنٛٹ چھُ کوٚرمُت سُہ چھُ بَنان ساڑ پانٛژھ کَرور رۄپیہِ حظ، یُس اَسہِ رَٹُن اوس، مگر یہِ دیُت اَسہِ لُکَن. اَسہِ کوٚر یہِ کوٗشِش، یہِ قوم گوٚژھ تھوٚد وۄتھُن، یَتھ قومَس گژھِ کُنہِ طٔریٖقہٕ، کُنہِ نَتہٕ کُنہِ طٔریٖقہٕ فٲیدٕ واتُن. ہوپ میڈِکیٹ چھُنہٕ اَسہِ غریٖب نِوان خٲطرٕ کینٛہہ، یہِ چھُ أمیٖرَن خٲطرٕ تہِ، اَمہِ سۭتۍ چھِ اَسہِ آمدٔنی تہِ یِوان. یۄس زَن اَسہِ کینٛہہ ہُران چھِ اَتھ منٛز، اوٚڑ پٔرسَنٛٹا، اَکھ پٔرسَنٛٹا کانٛہہ چیٖز، سُہ چھِ أسۍ پَتہٕ یِمَن دیٖنی کامٮ۪ن منٛز لاگان یا بٮ۪مارَن منٛز کَران تقسیٖم، أسۍ چھِنہٕ رُکاوان سُہ أتی کِہیٖنۍ. اور یِتھَے کٔنۍ وَنہٕ بہٕ تۄہہِ اٮ۪مبُلٮ۪نٕس سٔروِس، یۄس زَن فِرٛی اٮ۪مبُلٮ۪نٕس سٔروِس چھِ اَسہِ تھٲومٕژ، سُہ چھےٚ ژۄوُہَن گٲنٛٹَن أسۍ تھٲومٕژ جٲری یۄس سٲری. اور ییٚمہِ ساتہٕ تہِ فون چھِ یِوان تِمَن چھِ أسۍ سوزان سۄ اٮ۪مبُلٮ۪نٕس. اور اَمہِ پَتہٕ کوٚر اَسہِ قٲیِم حظ ہوپ سٹیڈیَم، پَرُس 2021 منٛز کوٚر اَسہِ أپیٖل لُکَن کہِ تُہۍ کٔرِو اَسہِ معاونت، مگر معاونت آیہِ نہٕ اورٕ کینٛہہ، تقریٖباً 60-70 ساس آیہِ خٲلی معاونت. تہٕ تِمن اوس باسان شاید مےٚ یہِ 60-70 ساسَن سٹیڈیو، مگر سٹیڈیو چھُ آسان بٔڑ کٲم اکھ. اَتھ منٛز گٔے وٕنیُک تام اَسہِ 27 لَچھ رۄپیہِ خرٕچ، اور 27 لَچھ رۄپیہِ خرٕچ کرنہٕ پَتہٕ تہِ چھےٚ نہٕ ٹیکنِکل ٹیٖم مُطمعین کِہینۍ. تِم چھِ وَنان یِم تۄہہِ کیمرا چھُ یہِ چھُ 2,10,000 رۄپیہِ اکھ، کِنہٕ 1,90,000 رۄپیہِ چھُ سُہ اکھ، 5,10,000 رۄپیہِ اوس ترٛےٚ شاید کیمرا، تِم چھِنہٕ مُطمعین کِہینۍ. تِم چھِ وَنان
اَتھ کیاہ چھِ وَنان اَسہِ ہسا چھُ 4 لَچھ رۄپیَن ہُند اَتھ کیمرا ضوٚرَتھ، یعنی تِم چھِ 3 کیمرا گژھان 10 لَچھ رۄپیہِ. اور یُس زَن ٹیکنِکَل ٹیٖم چھُ اِنشاء اللہ رحمٰن ماسامَس منٛز یا ماسام پَتہٕ کَرو أسۍ اَتھ اِنشاء اللہ رحمٰن اِفتِتاح. یہِ چھُ اِفتِتٲحی مَراحِلَن منٛز. پانہٕ پیوس بہٕ بٮ۪مار، مےٚ چھُنہٕ صحت ٹھیٖک کینٛہہ، میٛادَس چھُ مےٚ تکلیٖف. اللہ تعالیٰ ہَس منٛگو اللہ تعالیٰ بخشِن مےٚ شِفایہِ کاملہ. یہِ ہوٚٹ تہِ چھُ اَمی سۭتۍ لَگان، ییٚمہِ ساتہٕ بہٕ خطاب چھُس کَران میٛادٕ منٛز چھِ گیسٕز یِوان، یِم چھِ ہوٚٹ رَٹان، بیٚیہِ چھِ ٲس ژالان أنٛدٕرۍ کِنۍ. مَرژٕوانٛگُن چھُنہٕ بَنان کھیوٚن، توٚت چھُنہٕ بَنان کھیوٚن. اللہ تعالیٰ ہَس منٛگو اللہ تعالیٰ بخشِن مےٚ اَتھ شِفایہِ کامل. اَمہِ پَتہٕ چھُ اَسہِ ہوپ راحت سٮ۪نٹَر کھولُن، سُہ تہِ کھولو اِنشاء اللہ رحمٰن عیٖذ پَتہٕ أسۍ، تہٕ تَمیُک تہِ وَنہٕ بہٕ بیٚیِس اِجلاسَس منٛز. مگر ییٚتٮ۪ن چھُ مےٚ وٕنکٮ۪نَس اَصٕل مقصد الکُلیتُ سلفیہ. الکُلیتُ سلفیہ ییٚمہِ ساتہٕ اِبتِداہَس اَندَر اوس، یہِ اوس جمعیت اہلِ حدیٖث جموں و کشمیٖر کِس ہیڈ آفسَس منٛز بربر شاہ. مگر کینٛہہ ٹایم ییٚمہِ ساتہٕ گُزریو، تَمہِ پَتہٕ آو اَکھ شیخ، کینٛہہ شیخ آیہِ سعودی عربہٕ پٮ۪ٹھ، وفد آو علماہَن ہُنٛد سعودی عربہٕ پٮ۪ٹھ، تِم سَمکھے اَسہِ فادرَس، تِم ٲسۍ پرنسپُل الکُلیتُ سلفیہَس. تِمو وٕچھ تَتہِ نٮ۪برٕ کَنہِ زَنانہٕ وَڑنَے مَس یَلَے، چوٗنٛکہِ تَتہِ نَس چھُ اَکھ حِصہٕ اَکھ یُس زَن دٔریاوَس منٛز چھُ روزان، تہٕ یِمَن چھُ اَتہِ نَس کَمٕے پَہَن آسان پَردٕ پوٗشی اَکھ. اور تٔمۍ شیخَن ییٚلہِ وٕچھ یہِ مَس یَلہٕ ترٛٲوِتھ لیڈیٖز، تٔمۍ چھُ سٲنِس والدِ مرحوٗمَس ووٚنمُت، دوٚپمَس ہے ییٚتٮ۪ن کیٛاہ پَرنو تۄہہِ سٹوٗڈَنٛٹ، ییٚتہِ چھِ لیڈیٖز اُریام پٲٹھۍ، ییٚتٮ۪ن اُریام پٲٹھۍ لیڈیٖز آسان، سٹوٗڈَنٛٹ ہٮ۪کَن نہٕ پٔرِتھ. تُہۍ کٔرِو یہِ سٹوٗڈَنٛٹ یہِ الکُلیتُ سلفیہ کٔرِو شِفٹ کُنہِ تَتھ جایہِ ییٚتٮ۪ن نہٕ یِژھ پریشٲنی آسہِ کِہیٖنۍ. اور تَمہِ پَتہٕ ٲسۍ اَسہِ والدِ مرحوٗم سٮ۪ٹھاہ تقدو کَران. تِم ٲسۍ خۄطبَے نِکاح پَران، خۄطبَے نِکاحَس منٛز یہِ کینٛژاہ پونٛسہٕ اوس یِوان، سُہ ٲسۍ دِوان الکُلیتُ سلفیَس. عیٖدگاہَس اَندَر یہِ تہِ أمِس عیٖدی ٲسۍ دِوان، یہِ چھُ أمِس آسان ییٚمہِ ساتہٕ عیٖدیان چھِ دِوان أکِس خطیٖبَس أکِس اِمامَس، یہِ چھُ أمِس ذٲتی حق، یہِ چھُنہٕ أمِس ضروٗری عیٖدی جماعتَس. مگر یِم ٲسۍ گۄڈنِکۍ تِم یِمو پَنُن سورُے عیٖدیان تہِ کوٚر وقف جمعیت اہلِ حدیٖث کِس اَتھ الکُلیتُ سلفیہ خٲطرٕ. اور بہٕ وَنہٕ تۄہہِ، اَسہِ چھِ والدِ مرحوٗمَن تقریٖباً کینٛژھو کَتھو وَرٲے باقٕے سارے کَتھٕ مےٚ سۭتۍ شِیَر کَرِمَژٕ، اور یِم تِمَن مَراحِل گۄڈٕ پٮ۪ٹھ ٲخرَس تانۍ پیش آیہِ تِمو نِش زٲنیو کوٚرمُت. اور تَمہِ منٛز وَنہٕ بہٕ تۄہہِ خابَن ہِنٛدۍ کینٛہہ قٕسٕم. 4 خواب چھِ تِمو عظیٖم وٕچھمٕتۍ، بٔڑۍ خواب چھِ تِمو 4 وٕچھمٕتۍ پنٛنہِ زِندگٲنی اَندَر. اَکھ خواب چھُکھ اِبتِداہَس منٛز وٕچھمُت کعبہ شریٖف، کعبہ شریٖف وٕچھُکھ خوابَس منٛز. تَمہِ پَتہٕ ٲسۍ گٔمٕتۍ پنٛنِس اُستاد مولانا عبدالغنی شُپیانی رحمتہ اللہ علیہ، تِم ٲسۍ عظیٖم اُستاد عبدالغنی شُپیانی صٲب. اور تَمہِ پَتہٕ اوس نہٕ یُتُے تِم اُستاد کینٛہہ، تِم ٲسۍ خوابَن ہُنٛد تعبیٖر تہِ زانان. اور یِمو مرحوٗم مولانا عبدالرشیٖد تحایی صٲبَن چھُنہٕ تِمَن نِش درسَن پوٚرمُت کِہیٖنۍ، مگر تِہُنٛد خطبہٕ چھُکھ بوٗزمُت 50 ؤرۍ یَن، 50 ؤرۍ یَن ٲسۍ تِم زال دَگر گژھان تہٕ تِہُنٛد خطبہٕ بوزان. اور تَمہِ پَتہٕ گٔے یِم أمسٕے وَننہٕ خٲطرٕ، مےٚ وَن تہٕ حظ، مےٚ حظ وٕچھ خواب، خوابَس اَندَر وٕچھ مےٚ کعبہ شریٖف. اور تِمو فرمووُکھ ژےٚ روزی توحیٖدَس منٛز ٹیچھر، ژےٚ روزی توحیٖدَس منٛز ٹیچھر. اور وٕنکیٚنُک یُس زَن نسٕل، یُس زَن بُزرٕگ نسٕل آسہِ تُہٕنٛدِ خٲطرٕ، تۄہہِ برونٛٹھ پَہَن یُس آسہِ جَنریشَن، یِمو مولانا تاہِر صٲب آسہِ وٕچھمُت، مَرنہٕ کِس دَمَس تام روٗد سُہ توحیٖد کِس تَتھ ٹیچھرَس پٮ۪ٹھ قٲیِم تہٕ دٲیِم، تِم ٲسۍ نہٕ توحیٖد کِس بارَس منٛز کُنہِ جایہِ کَمپرومایز کَران کِہیٖنۍ. اور یِتھَے کٔنۍ بیٛاکھ خاب وٕچھ تِمو أمیٖن الامت ابوٗ عبیدہ بِن جراح رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ یہِ فرمووُکھ دوٚپُن، مگر مےٚ گوٚو اَفسوٗس، مےٚ وٕچھ تِم ژھیٚنمٕتٮ۪ن پَلوَن منٛز، کَمزور پَلوَن منٛز، ٹیبہٕ دِتھ پَلوَن منٛز. دوٚپُن بہٕ گوس سٮ۪ٹھاہ تنٛگ، مےٚ کیٛاہ وٕچھ یہِ خوابَس منٛز. دوٚپُن اَمہِ پَتہٕ گوس بہٕ بیٚیہِ أمۍسٕے پنٛنِس اُستاد مولانا عبدالغنی شُپیانی رحمتہ اللہ علیہَس، مُختلِف نفرو وٕنۍ مُختلِف یِم، مگر مےٚ آے نہٕ دِلَس برابر. دوٚپُن تَتہِ ییٚلہِ مےٚ ووٚن، مےٚ دوٚپ مےٚ حظ وٕچھ آز ابوٗ عبیدہ بِن جراح رضی اللہ تعالیٰ عنہ خوابَس منٛز، مگر تٔمِس حظ ٲسۍ پَلو کَمزور لٲگِتھ. صحابہ کِرام ٲسۍ ییٖتیٛاہ عظیٖم، تِمَن کَتہِ آسَن ژھیٚنمٕتۍ پَلو لٲگِتھ یا ٹیبہٕ دِتھ پَلو لٲگِتھ. اَتی فرمونَس عبدالغنی شُپیانی رحمتہ اللہ علیہ، دوٚپنَس ژےٚ دِی اللہ تعالیٰ اَمانت دٲری، ژےٚ دِی اللہ تعالیٰ دیانت دٲری، اَمانت دارَس چھِ ژھیٚنمٕتۍ پَلو آسان.
یہی چھ امانت درس نشانی یو سنمت پلو ابو بدر بن جرار رضی اللہ تعالی عنہ اس لے گچھ اسی انک مطلب چھ تدی اللہ تعالی امانت دے اور یہ تو تان مارنو دام چھ پوری جماعت چھ گواہ اپ فرض نہ کہ پوری جماعت چھ گواہ مولانا عبد الرشید طاہر یس اس نے پونسک شو اتے اور یوں میں تمو دبو یم سر میں یہ خواب وش ان پات شمن نے دلاس نہ تمام کو مزاح کر رکھے ہوں رکھے ہوں موت ہی مٹو اور اتے کہ نو حضرت فاطمہ تو زہرا رضی اللہ تعالی عنہ یم سر فرمو تو میں وش ایک دا حضرت فاطمہ تو زہرا رضی اللہ تعالی عنہ کا بس ما مگر میں منان منان وہ تمن اوش پانی اوش ہو تو میں وش تو پات یوزان کنو شات شہی شی دسماس اقبال بار کے اندر ایسے نماز اس پڑھنا وان عید نماز زید نماز اخ حصہ ان کے ایک ڈاکٹر تو لے دی پالکین دے صاحب ہیں کہ یہ انسان تمن داد اس کہ الکلیات سال پیاس گوس کوئی طریق مدد گاسن تمو ش انس وان مت ما اس من سٹوڈنٹ خاص سٹوڈنٹ اور یمن مرن کے بروٹ زترا بری اس میں تمن تہ کوشو ساری خاطر ٹوٹ ترین استاد تمن ڈاکٹر عبدل دی پال کیندی یمو اس تن سا ڈاکٹری کرن منے سن ایم اے کرن تمن ڈاکٹر عبدل دی پال کیندی اور یہ اس تمن زبردست ٹوٹ وڑ پٹھ ابتدا اس پہ یم سات بہت اس ایر تھس پرن تم اس الکلیات سال بھی ایک یم پرچے انا ان ایگزامینیشن پیپر تم پتہ اس تھا سان گاری کرن مارکنگ تم من سے انگلش پیپر تلان تم اس میں ہاواں تاتا سے مارکنگ اساں کرم پتہ اس میں وانا یہ من سے تاگام کے انگلش لکھو یا دیا نہ سر اس اس پان میں مائل پتہ تے ہاتھ اس کرت کرن کا دوس اس گنجت کا سان تم سات یم سات تم اس میں سے ہاتھ اس کرت کرن کا بے تم کات یم کتنا آز مول ہے پنس فرزند اس کرت کے بچس تم کات کے اساں پنس فرزند اس کرن کین چس نہ کام کر اللہ چھ گوا مگر تم اس نہ وانا تے سکات تے مارا یہ مارا لگو ایتھے چے مو الکین دے سب اس من مت یم ہکن زیادہ بہتر رات پر تاب سر پت کر کی زمان محمد عبد اللہ طاہری صاحب ویسا جنو مہدین گانی صاحب ویسا تمن محمد عبد اللہ طاہری صاحب اسمان سے یم دشوے عید دس نئی اور ان کی اس آمدنی یہ ہے اس عیدان یا سجمو اس اور بلیا تو سال پہ یہ پکنا ہن بروٹ اور پت فارم ہو میں دب پت ان ساتھ اج بہت سستان ساتھ لاپ پہ تمن سے گسانی عید کو ہسمس تن پت ہن دب کہ ان ساتھ میں یم عیدان ز آئے واریا رقم موسیر ان ساتھ کے حساب تم پت تل یہ کور یمو وقف الکلیت السلفیہ خاطر اور کیا دہ گئی تو یمو وچ حضرت عثمان سنورین رضی اللہ تعالیٰ عنہ خاص ہر پت فرمو میں دبک مے باسو اللہ تعالیٰ ہن دیت مے تمش بشارت تمش قبولیت بشارت دس دنیا سیما اور یہ شاہ الکلیت السلفیہ مقام مگر آس مے باسن اس میں بڑے بھائیو زمانہ بڑے شوق سے سن رہا تھا ہم ہی سو گئے داستان کہتے کہتے الکلیت السلفیہ ونکنس یہ زن قیادت یمو کر چھت پوشی یمو کر دیوار پندی یمو کھول تک ونکنس مدرسے تحفیظ القرآن عبداللہ بن مسعود تجلی تحفیظ القرآن یہ کھول یمو مگر ون الکلیت السلفیہ اس نعت دیوان شاید چھ سہ تک لہر پہ کی لہر پہ آسن گوس یت کن باقی مدارس ندوت العلما گوس خوش دل گسان تک تم وشت بنا جانہ بنارس گوس انسانس عقل حیران گسان کت کن تعلیم دیوان بڑن کالجن ہند پہ یت کن کشمیر یونیورسٹی باغ اصل گراؤنڈ اصل باغ وت اصل اور مگر اس الکلیت السلفیہ امہ خاطر اوتر یت اجتماع متعلق میٹنگ چلان ات من تل میں یہ پوائنٹ کور میں ریاض صدر محترمہ ست مے ون تم کہ اس ہسا یہ الکلیت السلفیہ ات کن دیو تھی توجہ ات کن پکو اس بروٹ تمو دب تھی پکو بروٹ بنائے پلاننگ تو ونو اس کیا کر مے دس تھی دیو ٹور نفر ٹور نفر روزن ہلکے بٹمالی مز اور
أس كرو أت پہ كوشش أزكہ پہ يتھ كن أس باقی چیز كرن تگ يہ كرو أس انشاء اللہ الرحمٰن أمہ خاطر تیار مگر أتھ منز تہد تعاون ضرورت تعاون كروا تھی أس انشاء اللہ الرحمٰن أس كرو انتظامیہس یتنس گزارش تم وتن یم تہ افراد یتن موجود أت منز گھس اخ كرور روپیہ چھ أس كم سے كم ونكنس لگان أت منز گھس بھرپور تعاون تہد اور جمعیت اہل حدیث حلقہ بٹمالی کی طرف جمعیت اہل حدیث حلقہ بٹمالی کی طرف چھ اس اکھ لاکھ روپیہ ات ٹھنڈس مز دیوان یتنس چھ صدر محترم کے چھ نائب صدر اول محترم ڈاکٹر عبد الطیف الکندی صاحب یمن کرو اس دعوت یم رٹن اس نش یہ اکھ لاکھ روپیہ امہ فنڈ خاطر اور یس زن امہ اکھ لاکھ سک امن کی مے ون تہ اکھ کرور روپیہ اور یمس نفرس نہ ونکنس اس ست کہین تم لیکھنان اس نش ناو یت پہ ناو ایڈرس فون نمبر بیس اماؤنٹ کوتا دن تم اس اور اس ست کر رابطہ تو اس دن تم پات الکلیات سلفی کس اکاؤنٹس مز جزاک اللہ خیر رب کن قبول جزاک اللہ خیر بیچ حضرت اکھ سیکنڈ بیچ مے پنہ والدین ہند طرف تو بی اہل خانہ طرف وہ ساس روپیہ ات فنڈس مز تھی اللہ تعالیٰ کرین قبول یہ تو گو تانت اللہ تعالیٰ کرین بند اللہ تعالیٰ کرین تمہن والدین مغفرت مگر یہ وہ ساس چھ میان طرف قبول کی یت گوس برابر یہ لچھ گھن تاکہ یہ پہ سارے جوڑ دن تو یت گھس کمپلیٹ کر انشاء اللہ انشاء اللہ انشاء اللہ اس لیے اس زن ات دوران یم زن اس مشکل نا تہ وار وار پکن یمن ہوں آج امہ خاطر حس کی ات چل نا پونسو ورائی کھین یہ سہ پروجیکٹ مے ون تہ کہ اس تہ ات مز دی اللہ تعالیٰ نش چھس قائم اور تھی وچو بشارت کت کن اللہ تعالیٰ دان مسکراتن مز تہ وتھان حس کی مسکرات تم کران اتنس یہ چند جمع اس پائے ونکنس اخمرا ونکنس اس چلان کہین تو تم کن اس تمہن تہ دقت گسان مگر اس کوشش کران تر پہ نفر لگت یہ کوشش کران تو یہ کران تم جلد سے جلد ریکٹیفائی اور بس ون مے ون والد محترمس اکہ لٹ بس اکس گرس مز تمہن اس گائے دان دودی گائے اس دود کورمت دن بند تمو دب تل حس یمس دکھنا گائے اس پھٹ یہ دیا اس دود اس دودی دان اوترے پہ بس پان حیران تو پریشان لکٹی اس وہ وری اس مز مے دپ بہ کر مگر والد محترمس نش بوزمت ست لٹ سورہ فاتحہ آسان پرن تو امس آسان دن پھو مے پور سورہ فاتحہ ست لٹ مگر تھی تھو یت کن تو دان چند اہم ضرورت اس ونکس ونکس گھس چند ورائی کہین تن یہ کی سا تہ نش اور یم سات یہ مہمان ات غور دت یہ مے پور سورہ فاتحہ دتمس پھو پہ مے پائے دود دتمس نہ دتمس مگر گھر ووتس بہ پانس متن دماغس مز کنوہ شیتھ دُنمتس آس پاس مون مے والد محترمس مے دس مے ہچن تو یہ پھوک کت کن دان مے ونو کت کن پھوک دن تو مت پی مے پور سورہ فاتحہ تو باقی چھ پائے دپن ول بہ بہ بوزن دپن مے تہ ابتداس مز یہ دور وچمت یم سات مے یہ دور وچ مے لوک شیخ الحدیث عبید اللہ رحمانی رحمت اللہ علیہ یم مشکات شریف شرح چھ لیوکھمت دپن مے لوک تمس بہت ہسا چھس یژان اس معجزات چھ نا گژھان پھوک دمو کانس یہ گھس ٹھیک تو مے تہ گوس یہ علم میلن دپن تور لوک تو مے جواب دپن اس بہ ون ثے ث تھی یار یس زن تم شیخ الحدیثن جواب لوک تر چٹھہ مز تمو لوک یمن دپنک معجزہ تہ دین گھس نا ٹھانڈن استقامت دین گھس انسان گھس استقامت گھس انسانس آس اور دپن ٹھیک سی بہ ون معجزہ تہ دین گھس نا پھپو ستھ گھس انسان ٹھیک یہ چھ دین دین چھ استقامت دین اس تم مے ون کنوہ شیتھ تہ پانچ نمت یتنس اس کھڑا کنوہ شیتھ ژُنمت اس یتنس اجتماع کھڑا آج چھ زٕ ساس تہ زٕتووُہ آز تہ چھ اس یت اجتماعس مز کھڑا یہ چھ استقام انشاء اللہ رحم استقام معجزات چھ نا اس چھ تم تہ نفر وچھمت یم زن تہجد اس پران مگر وقت ووت پتہ تروک فرض نماز تہ پرن یم تہ وچھ اس
تم تہ وچھ افراد یمن نماز فجر اس پران مز شنگت آسان تھود وتان نماز پرنے خاطر اس پران فرض جمع مز نفر آسان شنگت سہ مانا وتن گاران اور یمن تہ ون بہ تم تران اپیل اخ کرول مے ونکس امس مے کور زو منٹ عد توے ڈلے کہ ہیر پرابلم کیا زن اس مے زو منٹ پیارس بہت مطلب یمن سی روزم کت کرنے یمن تھو ون اخ کرور روپیے یت ضرورت یہ محترم مشتاق احمد ویری صاحب ذمہ داری یہ دپ ٹھیک کر مے دس نا وہ بوزن تھی بہت واقع مجھے والد محترم ووت دپن اکس اجتماع مزہ کر اپیل چند دپن ون دک یہ کر تہر صاحب سے تگان اپیل کر یہ کر چند اپیل دپن وائل میں اپیل کم ات پہ زبردست ریسپانڈ ملے مت اپیل دپن ون کھت گاڑی ون واپس مولوی نور صاحب اللہ تعالیٰ کرن تمس تم مغفرت اور مولوی نور صاحب نوری صاحب تم استاد دپن وائل اور کھت گاڑی مز گاڑی مجھ میں ونان نوری صاحب دپان تحری صاحب بیس تگان اصل تم مزاق مگر حقیقت اعتراف پن سٹوڈنٹن ہند اعتراف مے عبدالرحم بلاب صاحب ونان تم ون حیات اللہ تعالیٰ تھو صحت قائم عبدالرحم بلاب صاحب مے ونان دپان اس وون نوری صاحب لاسٹ میچس من پران تحری صاحب یس زن ذات امی شہرت زیادہ یہ شہرت امہ سات نوری صاحب کھت زیادہ گم دپن اس وون نوری صاحب دپس یار کی نظر پورے تیس یہ تحری صاحب چون شاگر از یوتا تھو دپن تور وون نوری صاحب بہت دپان کت استاد ولہ عقل سے حیران گھان آج یہ استاد لبان اس تم استاد عبدالرحمان نوری صاحب ووت تحری صاحب گھس مون سٹوڈنٹ ون تمس وی میان کھت زیادہ مطالعہ عظمت کیا وچو استاد کریکٹر کیا آج اسہ استاد مزہ کریکٹر رومت اللہ تعالیٰ کرن اتھی استاد کرن مہیا اور اس دین استقامت خصوصیت سان چھس بہ یم سات بہتن وتھ شم روم مولوی عبدالغنی شپینی صاحب تم سن والد صاحب مولوی انور صاحب مولوی غلام نبی مبارکی صاحب رحمت اللہ علیہ پتہ پڑھ اکوٹ مولوی عبدالرحمان نوری صاحب مولوی نور الدین صاحب مولوی عبدالرشید طاہری رحمہم اللہ تعالیٰ علیہم اجمعین اللہ تعالیٰ ول پنہ رحمت سی اللہ تعالیٰ کرنا پور نور قبر سی درامت یہ اللہ تعالیٰ کرنا پور نور قبر اس دین توفیق تہندس رتس پہ پکن دین اس توفیق اور اس کرن اللہ تعالیٰ ہمت تو حوصلہ عطا کہ اس ونکس اس الکلیت سلفی یہ بار تلمت یہ دین اس اللہ تعالیٰ انجام تین واتن توفیق واخر الدعوانا الحمدللہ رب العالمین.